یُس یہِ ؤری ژاو نوٚو 2021 اَتھ منٛز چھِ اَسہِ قرآنِ مجیٖد گۄڈنیُک پیغام دِوان ییٚتہِ تۄہہِ وۄنۍ پٕلان چھُو بَنٲومٕتۍ وۄنۍ کَرو أسۍ یَتھ ؤریَس منٛز ییٖتیٛاہ اَنو مارکٕس پَتھ کُن گٔے مےٚ غلطی وۄنۍ پَرٕ بہٕ اَصٕل اور بِزنِس مین وَنہِ پَتھ کُن گوٚو مےٚ لاس اللہ تعالیٰ بَچٲیِن ہے تورٕ چھُ وۄنۍ نٔو کرٛنٛڈ کَرٕنۍ سکوٗل چَلاوَن وٲلۍ سونٛچَن ییٚمہِ آیہِ اور بِزنِس مین سونٛچَن ییٚمہِ آیہِ نٔے نٔے پٕلان بَناوَن تَتٮ۪ن چھُ أکِس مُسلمانَس اعمالَن ہُنٛد پٕلان تہِ بَناوُن مگر بدقٕسمتی چھِ 2021 وُنہِ اَژنَے اَڑیو ترٛٲے کٔنۍ ہِنٛدۍ پٮ۪ٹھ ٹاس اَسکَر بُرِوَن ہے مالہِ کیٛازِ گوٚو بَنہٕ ہاٹ اَٹہِ سُہ دَپان ہے کیٛازِ دٔچھِنۍ تہِ چھُ کھووُر تہِ چھُ أسۍ آرٲمٕتۍ أمۍ مُصیٖبتَن سُہ دَپان آیہِ مہ ٹایہِ وۄنۍ کیٛاہ بَنہِ وۄنۍ کوٚرو ہُما بَلایو زیادٕ ظُلُم کِنہٕ ژےٚ کوٚر ظُلُم ژےٚ چھُ پرٛژھنہٕ ہَمسایَس کٔرِتھ 2021 آو جَنؤریُک رٮ۪تھ تھوو أمۍ یہِ حظ چھُ گُلمرگہِ مَناوُن اَڑیو اوٚن پہلگام اَڑے أڑۍ چھِ خۄش گژھان ہے کورِ سُہ کیٛاہ أنٛدرٕ آسان کَران چِٹھِک دِتھ ہے بہٕ چھُس نہٕ ہیٚچھان ڈِسکو کیٛازِ مےٚ چھُ ہیپی نِو یِیَر مَناوُن فِطرَتَس منٛز چھِ حیا ییٚمہِ ساتہٕ تُہۍ سوٗرَت البقرہ پٔرِو یا سوٗرَت العراف پٔرِو تُہۍ وضاحتَے تَتھ منٛز چھُ رب العالمین بیان کَران ییٚلہِ شیطانَن ہوا تہٕ آدم ڈول گۄڈنیُک حملہٕ کوٚر شیطانَن لِباسَس لِباسٕے واینووُن بۄن آدم کیُتھ ہوا اور تُہۍ پٔرِو پانَے پَتہٕ چھِ جنت کٮ۪ن کُلٮ۪ن ہٕنٛدۍ بَڑٕ وٕچھُن فِطرت ساروی چیٖزو برونٛہہ یُس بَڑٕ کوٚر آدم تہٕ ہوا اعلیٰ نبی علیہ صلات وسلام تِمو چھُ پوٚست پَنُن سَتر یہِ گٔے اَتھ تعلیٖم یۄس ژےٚ بے سَتر کٔری یۄس ژےٚ اُریان کٔری یہِ چھا تعلیٖم یۄس ژےٚ وۄپَر مَردَن برونٛہہ کَنہِ نَژنٲیی یہِ چھا تعلیٖم اَمہِ کھۄتہٕ چھُ بہتر سُلہِ گَرِ ہیٚچھناوُن یہِ کوٗر ژوٚٹ بَناوُن ژےٚ تہِ کٔری خٲر اور یَتھ گَرَس گژھُن چھُس تَتھ گَرَس تہِ کَرِ آباد اَگرَے یِتھَے پٲٹھۍ روٗز یہِ مَس پَریشان تھٲیِتھ میک اَپ کٔرِتھ اور اَمہِ پَتہٕ ڈِسکو روٗز کَران ییٚلہِ یہِ بیٚکِس گَرَس منٛز واتہِ تَتہِ پھٕٹرایہِ یہِ بنٛد کیٛازِ أمِس آسہِ نہ نَرٮ۪ن گٔمٕژ سوے شَکٕل یہِ کَرِ بنٛد أمۍ سُنٛد ڈِسکو یہِ پھٕٹرایہِ پیٛالہٕ اور یہِ جوان یہِ چھُ گاڑِ منٛز تہِ پَتہٕ یہِ چھُ أمِس چھُنہ یہِ آسان عادتٕے بَنیومُت یہِ چھُ گاڑِ منٛز تہِ ڈِسکو کَران مُشتہِ ژھٕنان کٲنٛسہِ آداب ما چھُ اس لیے مُسلمانو ہیپی نِو یِیَر وَننہٕ بَجایہِ کَرَکھ ژٕ دُعا رب العالمیٖنَس دوٚیِم چیٖز سُہ گوٚو یہِ کہِ اے رَبا وَل اَصٕل اَتھ وقتَس کۭژاہ قدر چھُ رب العالمیٖنَن دوٚپ فرمون مُسلمانو بہٕ چھُسو اَصلُک قسم ہاوان یا وقتُک قسم ہاوان اَمہِ پَتہٕ یہِ قسم کیٛازِ ہوو اور یہِ چھُنہٕ اَصلُکُے یوت کیٚنٛہہ تُہۍ تُلِو اَکثر پارے أمۍ سورہ مُبارک مےٚ چھُ باسان تَمام خاص وقتَن ہُنٛد چھُ قسم وَالفَجْرِ وَلَیَالٍ عَشْرٍ مےٚ چھُ فجر وقتُک قسم اور مےٚ چھُ دَہَن راتَن ہُنٛد ذِلحج کٮ۪ن دَہَن راتَن تہٕ دَہَن دۄہَن ہُنٛد قسم اللہ تعالیٰ ہَس کوتاہ چھُ یہِ وقت کوٹ چھُکھا کَران ڈِسکوَس منٛز یہِ وقت زایہِ چھُکھا ٹاس ترٛاوان تہٕ ماو چھُکھ کَران زایہِ وَلا تُبَذِّرُوا اِنَّ الْمُبَذِّرِینَ كَانُوا إِخْوَانَ الشَّیَاطِینِ ہے یہِ ماو چھُ اللہ تعالیٰ سُنٛد اَمانَت اَتھ رۄپیہِ ہَتَس ٲسۍ تو کانٛہہ رُت چیٖز اَنان لایِٹ لاگ تہٕ محلَس صدقَے جٲریہ چھِ ژےٚ چٲنِس مٲلِس سٲرسٕے خانٛدانَس چھُکھا زایہِ کَران ٹاس ترٛاونہٕ سۭتۍ گٔیے ژےٚ أکِس سیکَنڈَس خوشی اور اَتھ چھِ دُنیٲیی واریاہ نۄقصان آو اوٚکھرٲیی نۄقصان چھُس رۄب کوٚرتھَن ناراض دُنیٲیی نۄقصان چھُس سٲنِس علاقَس منٛز ترٛوو ٹاس
امہ پتہ گئی کام گاس بنڈ لوگ نار یہ گھ نارس زالن صفت گو گڑ گو ہمسائے جنگ پہ گو محل جنگ اللہ تعالیٰ بچے آز گئی دہ وری کھت زیادہ یہ کیوں چنتی اخسا گاس زورمت اس بی ہسا گو پہ محل جنگ محل جنگ نمبر ز نقصان کرن وول پہ پشتاوا ہے کاش میں آسان روپیے ہاتھ جورا رز کا لگ مت وہ بکر وی آسان دعا کر گو یہ نو وری اس آو سی کرو پنہ جائے پتمس ورس تو یت نئس ورس موازن بہ نا فجر نماز پڑا با جماعت کی ان شاء اللہ بہ کر دعا رب العالمین سانہ مسجد کر آباد اتنے پہ گھوم یہ مسجد اصل بڑھ فجر نماز مسلم اراد کر تیل بدل حالات تیل چلے کرونا وائرس نت حیت بدل آج نو نال کہان 20 کووڈ 20 پیوم اور نئی حملے کی صورت مز آو اللہ تعالیٰ کرن اس حفاظت اور یہ سنس مالس تہ حمل آج مسلمان یہ پریشانی گھر درجن ماس بن مگر یہ مارکیٹ رات روزہ یاد یہ سا اہم سا بڑھ گاڑی کھسنے برسن کھسنے گاڑی اہم سا بڑھ ماسک نہ حملہ ونکس اچھا اکانمکل وار یہ امس کیا ام کو رب ناراض اللہ تعالیٰ پہ اتھے پہ کر پریشان اصل اس یہ گزشت جمعہ مز ووت کہ موضوع کرو یہ کمپلیٹ حضرت عیسیٰ علیہ نبی علیہ الصلوۃ والسلام ان شاء اللہ تعالیٰ سہ روز جاری مگر یہ اصول فکری اصول لکل مقال محال کت گھ کر یہ وقت تقاضا کر ونکن تقاض یہ وچان سوشل میڈیا پہ ہے پھلن جائے فنکشن پھسکن جائے فنکشن اور ون زنو نو رواج کھوت ہے ولاد اس گھن وری مبارکس یہ بدت اس شاید ون کی وری مبارکس گھن پھلن رود بیکی وری خطر زن کچھ شر پھول مسلمانو یل مبارک آسے کرن گڈ آسے کورمت قرآن مجید اللہ تعالیٰ نے ہچنومت اور پتہ آسے ہچنومت کھار ہچنومت اگر پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم تم اخ چوس گزران تم ہکہ لٹ دہس پران استغفر اللہ ربی من کل ذنب ما اتوب الیہ تم ہچنا کہ وقت وقت کرو قدر